اعوذ باللہ السمیع العلیم من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ ماشاء اللہ، لا حول ولا قوة الا باللہ۔ اما بعد، قال سبحانہ وتعالی فی کتابہ المتین، بسم اللہ الرحمن الرحیم، کل نفس ذائقۃ الموت۔ ناظرین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین، یُس اسہِ پتہ اوس کہِ یُس ایصالِ ثواب مجلس ترحیم آقائے محترم حجت الاسلام والمسلمین علامہ و مولانا شمس العلماء ہند آغا سید محمد باقر صٲبٕنۍ یُس مجلس ترحیم ٲس ژٔنٛدٕروارِ دۄہ، موسمہٕ کہِ وجہ، موسمہٕ کہِ ناسازگار کہِ وجہ سپدے سُہ معطل۔ تہٕ بہرحال ییٚلہِ کہِ محکمہ موسم والٮ۪ن ہٕنٛدِ مُطابق چھُ بیٚیہِ تہِ اندیشہٕ بٲرِش ہُنٛد، تہٕ بہرحال ییٚمہِ کہِ وجہ مجلس ترحیم پگاہ ژٔنٛدٕروارِ دۄہ سۄ گٔیہِ معطل، یۄس پگاہ 21مہِ ٲس، 21 اپریل، تہٕ یہِ آیہِ 23 اپریل، یعنی کہِ 23 اپریل آیہِ سۄ، بۄدوارِ دۄہ چھِ سۄ منعقد سپدن واجِنۍ، یۄس تِہنٛدِس آبٲیی گامس بڈگٲمِس منٛز سپدِ یا باقین جاین تہِ مومنیٖنن یُس تِمن پنُن اکھ عقیٖدٕ چھُ، تِمن باقین جاین تہِ آسہِ۔ تہٕ بہرحال یۄس یہِ چھِ فقط از فقط امے بۄدوارِ دۄہ تِہنٛدِس آبٲیی گامس بڈگٲمِس اندر۔ تہٕ مومنیٖنن تامتھ واتنٲیِو امہِ خٲطرٕ، زیادٕ کھۄتہٕ زیادٕ کٔرِو شیئر، تاکہِ لوٗکھ گژھن نہٕ سفر گژھٕنۍ کینٛہہ، یا لوٗکن گژھِ نہٕ یہِ تکلیف تہِ سپدُن کہِ تِمن پیٚیہِ پتہٕ دوٚیمہِ لٹہِ تہِ گژھُن۔ تہٕ بہرحال پروردگار دِیِن سارنٕے مومنیٖنن توفیق، یِتھ پٲٹھۍ تِم یَو آقائے محترم تِمو تشریف اوٚن تور۔ تہٕ مومنیٖنِ کرام، مہربٲنی واتنٲیِو یہِ پیغام، لوٗکن تامتھ واتنٲیِو یہِ پیغام، یۄس مجلس ترحیم چھِ آقائے محترم، سۄ گٔے معطل، یعنی کہِ موسمہٕ کہِ وجہ، تہٕ سۄ چھِ انشاءاللہ، انشاءاللہ الرحمن، خۄداے سٕنٛدِ فضل و کرمہٕ سۭتۍ سۄ چھِ بۄدوارِ دۄہ تِہنٛدِس آبٲیی گام بڈگٲمِس اندر۔ تہٕ یہِ چھُ خاص اطلاع یُس تُہۍ تہِ لوٗکن تامتھ واتنٲیِو امہِ خٲطرٕ، تاکہِ لوٗکن یہِ مجلس ایصالِ ثواب آقائے محترم حجت الاسلام والمسلمین علامہ آغا سید محمد باقر صٲبٕنۍ مجلس یۄس سپدن واجِنۍ چھِ، سۄ چھِ بۄدوار، یعنی کہِ 2005س منٛز 23 اپریل، یعنی کہِ تمہِ دۄہ آسہِ شامنس بسلسلہ شہادت حضرت امام جعفر صادق علیہ الصلوۃ والسلام، یعنی کہِ شامنس آسہِ 25 شوال آسہِ، دۄہس آسہِ 24 شوال، شامنس آسہِ 25 شوال، یۄس شہادت حضرت امام جعفر صادق علیہ الصلوۃ والسلام چھُ۔ بہرحال ناظرین، أسۍ کرہو تۄہہِ سۭتۍ بیٚیہِ تہِ گفتگو آقائے محترم سٕنٛدِس سیرتس پٮ۪ٹھ۔ تہٕ بہرحال وٕنکیٚنس کینٛہہ مجبوٗری آسنہٕ کہِ وجہ کرو انشاءاللہ شامنس تۄہہِ سۭتۍ بیٚیہِ تہِ گفتگو۔ تہٕ اَسہِ کیٛاہ پَزِ علماء کرامن ہُنٛد، کیُتھ پَزِ اَسہِ؟ علماء کرام چھِ مثلِ شمع آسان، اَسہِ پَزِ یِمن علماء کرامن ہُنٛد خاص خاص خیال تھاوُن۔ یِم چھِ واللہ نوٚمنٕے آگن ہٕنٛدۍ تِم، مثلاً أسۍ وَنو، یِہنٛدِس دامنس، یِہنٛدِس سایس تل چھِ یِم، یِہنٛدِس سایس تل چھِ أسۍ۔ بہرحال، اَسہِ پَزِ یِمن اِنسانن ہٕنٛز، یِمن شخصیتن ہٕنٛز خاص خیال تھاوٕنۍ۔ باقی والسلام ورحمۃ اللہ وبرکاتہ۔